اعوذ باللہ من الشیطان الرجیم بسم اللہ الرحمن الرحیم السلام علیکم بچو اش از تو انتظر ای وی اس مز پر ویس از مائی فیملی فیملی گو گبرو عیال سو عیال یت مز مول موج تو بیت تہند شر آسان روزان مگر یت مز مول موج تو تہند شر روزان آسان تک چو اس ونان سنگل فیملی یا ونو سمال فیملی کن ویز آسان کن گرس مز آسان مولس ماج علاوہ پتر تہ پیچن تہ پپ تہ یا نانۍ بٕڈبب تہ تتھ چھِ ونان أسۍ لارٕج فیملی یا بِگ فیملی یا جویِنٛٹ فیملی گوٚبرِو ہُہ لوٚگ اَسہِ یِتھ پٲٹھۍ پتہ کہِ ییٚتہِ مَدَر فادَر اینٛڈ ڈِیَر چِلڈرٛن make a family this family is called a small family small or single family اتھ ونو أسۍ یا small family لکٕٹ لکٕٹ عیال یا single family mother اینٛڈ فادَر یُس مول موج چھُ آسان گَرَس منٛز اَسہِ تِمَن چھِ أسۍ وَنان مَدَر اینٛڈ فادَر آر کالڈ تِمَن کیٛاہ سا چھِ أسۍ گوٚبرِو وَنان پیرَنٹٕز آر کالڈ اَوَر پیرَنٹٕز تِمَن چھِ أسۍ وَنان پیرَنٹٕز یعنی والدین یِم تِہِنٛدۍ شُرۍ چھِ آسان چِلڈرٛن یِم تِہِنٛدۍ شُرۍ چھِ آسان مٲلِس ماجہِ ہِنٛدۍ چِلڈرٛن آف دَ سیم پیرَنٹٕز یعنی أکسٕے مٲلِس ماجہِ ہِنٛدۍ شُرۍ چِلڈرٛن آف دَ سیم پیرَنٹٕز آر کالڈ تِم کیٛاہ چھِ واتان پانہٕ ؤنۍ برٛدٲرٕس اینٛڈ سِسٹٲرٕس برٛدٲرٕس اینٛڈ سِسٹٲرٕس